گوٚو حضرت امیرن دیُت بہترین ترجمٲنی امہِ دینِ اسلام۔ تی کرن حضرت امام بخاری، بڑ ؤنِو عطر اللہ مرقدہ، بڑ ؤنِو سٲری عطر اللہ۔ بیٚیہِ کرن یِہوٚے حدیث مبارک بیان حضرت امام مسلم، بڑ ؤنِو سٲری عطر اللہ مرقدہ۔ بیٚیہِ چھُ اتھ حدیثس روایت کران حضرت ابو ہریرہ، بڑ ؤنِو سٲری رضی اللہ تعالیٰ عنہ۔ شاباش، حضرت ابی ہریرہ رضی اللہ تعالیٰ۔ یہِ چھُ حضرت ابو ہریرہ سُہ صحابی، ییٚمِس زن ناو اوس کفرس منٛز عبد الشمس۔ کیٛاہ اوسُس ناو؟ پتہٕ کوٚرہوس اسلامس منٛز ناو عبد الرحمن بن صخر۔ کیٛاہ کوٚرہوس ناو؟ عبد الرحمن بن۔ یہِ چھُ سُہ ابو ہریرہ، ییٚمِس 4364 حدیث چھِ کٔرمٕتۍ روایت دربارگاہ محمدی۔ یہِ چھُ حضرت ابو ہریرہ سُنٛد تعارف۔ أمِس اوس برٛارٮ۪ن سۭتۍ محبت۔ یِم برٛٲرۍ، اَکہِ دۄہ چھُن برٛارِ ہنا تھوٚومُت یَتھ دامنس منٛز۔ اَتی فرمووُس نبی پاکو، ابو ہریرہ، برٛٲرۍ بَبہٕ، برٛارٮ۪ن ہُنٛد بَبہٕ۔ سبحان اللہ۔ تُہۍ چھا مےٚ کُن توجہ؟ یہِ چھُ صحابی رسول۔ یِہوٚے چھُ اَتھ حدیثس، یُس بہٕ تۄہہِ برونٛٹھ کَنہِ حدیث تلاوت کرٕ، اَتھ کران روایت۔ بیٚیہِ چھُ اَتھ روایت کران سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِہوٚے ابو ہریرہ فرماوان، دپان، بہٕ ہسا اوسُس حدیث بوزان، مگر مےٚ اوس مٔشِتھ گژھان۔ مےٚ اوس گژھان، إني أسمع منك حديثا كثيرا فأنساه۔ عرض کران، دپان، ٹاٹھہِ نبی، بڑِ پٔرِو صلی اللہ۔ دپان، ٹاٹھہِ تاجدار، بہٕ اوسُس تۄہہِ نِش حدیث بوزان، مگر مےٚ حض مٔشِتھ گژھان۔ نبی پاکو فرمووُس، ترٛاو ژادرِ ہنا پتھر۔ ییٚلہِ نبی پاکو ژادر ترٛٲو، فابسط رداءك، امہِ پتہٕ تُل نبی پاکو دستِ مبارک ہیوٚر، ژادرِ منٛز ترٛووُکھ کینٛہہ۔ امہِ پتہٕ دوٚپُس ابو ہریرہ، مل سیٖنس پٮ۪ٹھ۔ ییٚلہِ ابو ہریرہ سیٖنس پٮ۪ٹھ ملان، دپان، اللہ اکبر، ما نسيت بعد۔ دپان، تتہِ پٮ۪ٹھ یوٚتام بہٕ زِندٕ روٗدُس، یۄس تہِ کتھ بوزان اوسُس، سۄ کتھ ٲسٕم یاد روزان۔ نبی پاکو بچھاونوو ژادر۔ کیٛاہ بچھاونووُکھ؟ یِتھ کٔنۍ أسۍ ختم پوش ژادر چھِ بچھاوان۔ تُہۍ چھا مےٚ کُن توجہ؟ تُہۍ چھا سٲری بیدار؟ اتھ منٛز ترٛوو کینٛہہ تام حضرت محمدی۔ جمعۃ الوداع چھُ تمام اسلامُک کرکس، مغز۔ یتھ جمعس پٮ۪ٹھ گژھن تمام ماہ رمضانٕکۍ فضٲیل تہٕ عنایات، برکات تہٕ تمام دینِ اسلام گژھِ اکھ انسان ییٚمہِ خطاب منٛز ماخذ کٔرِتھ ؤریہِ خٲطرٕ نیُن، انشاءاللہ، عقیدٕ، احترام تہٕ عزت تہٕ بیٚیہِ پننہِ خٲطرٕ ماحول تہٕ طبیعت، بیٚیہِ پننہِ خٲطرٕ ہدایت ییٚمہِ جمعہ۔ ؤنِو انشاءاللہ۔ اللہ اللہ، یِہوٚے حدیث مبارک کران بیان حضرت سیدنا فاروق رضی اللہ تعالیٰ عنہ، عمر بن خطاب۔ ییٚتٮ۪تھ ییٚتٮ۪تھ بہٕ پرٕ صحابی سُنٛد ناو، تتٮ۪تھ پٔرۍزیو باواز بُلند، رضی اللہ تعالیٰ عنہ قال، بينما نحن عند رسول الله صلى الله عليه وسلم ذات يوم إذا طلع علينا رجل شديد بياض الثياب۔ دپان دۄہا بنیو، ؤنِو پٔتِم برونٛٹھِم سٲری، دۄہا ٲسۍ أسۍ سٲری در خدمت محمدی۔ اتی ییٚلہِ أسۍ سٲری تشریف فرما چھِ، دپان شخصا آو، یِہوٚے شخصا آو، مگر أمِس چھِ سفید نپہٕ نپہٕ کروٕنۍ، زبہٕ زبہٕ کروٕنۍ پلو لٲگِتھ، یِمن پلون چھُنہٕ گردِ ہُنٛد اثرا کینٛہہ۔ وۄنۍ گٔژھِو تُہۍ واریاہ، أنِو عیٖذ دۄہ پلو۔ یِم غریٖب آسن، تِمن آسن نہٕ رۄپیے۔ پروردگار عالمیٖنا غریٖبن کر یٲری۔ پروردگارا، یِم پلو لاگن، تِمن دِ چھاونُک توفیق۔ یِہوٚے شخصا آو در خدمت محمدی۔ اگر تُہۍ جواب دِیِو، بہٕ پرٕ تیٚلہِ واریاہ حدیث، نتہٕ ہٮ۪کہٕ بہٕ اکُے حدیث پٔرِتھ۔ تُہۍ چھا مےٚ کُن توجہ؟ ؤنِو بڑِ بڑِ سٲری، یِہوٚے شخصا آو در خدمت بابرکت حضرت محمد صلی اللہ علیہ وسلم، بياض الثياب شديد سواد الشعر۔ دپان أمِس چھُ سفید لباس لٲگِتھ، مگر سۭتۍ سۭتۍ چھُ مستہٕ ہنا تہِ أمِس چمکدار۔ پروردگار کرٛہُن مس۔ کیُتھ چھُس مس؟ تُہۍ وٕچھِو صحابہ کوٗتاہ ٲسۍ سنان، یِم نبی پاکن ہٕنٛدِس دربارس منٛز یِوان ٲسۍ، تِمن کوٗتاہ ٲسۍ توجہ تھاوان وعظس تہٕ تبلیغس تہٕ پرٛٮ۪تھ کُنہِ حرکتس تہٕ پرٛٮ۪تھ کُنہِ چیٖزس۔ یہِ چھُ صحابن ہُنٛد توجہ۔ تیٚلی ونان حضرت فاروق اعظم، اسہِ ہسا وٕچھ أمِس سفید پلو لٲگِتھ، بیٚیہِ وٕچھُس کرٛہُن مس۔ شاباش، بیٚیہِ کیٛاہ وٕچھُس؟ اما یہِ کہِ بیٚیہِ کیٛاہ دلیٖل فرماوُن نبی رحمت صلی اللہ علیہ وسلم؟ لا يرى عليه أثر السفر ولا يعرفه منا أحد۔ دپان أمِس ٲسۍ نہٕ سفرٕکۍ تہِ اثر کِہیٖنۍ، أمِس ٲسۍ نہٕ سفرا وفرا تہِ اوس نہٕ باسان، یہِ اوس نہٕ باسان یہِ چھا مسافر، کیٛازِ ییٚلہِ مسافر یِوان چھُ أمِس چھِ تھکاوٹ آسان۔ یِتھ کٔنۍ بہٕ اوترٕ یور آوُس، اشرف صٲبن دوٚپ، دوٚپُن، "نہ حظ، وۄنۍ کتھ چھُکھ دپان ہُہ تہٕ یہِ؟ ژٕ چھُکھ گۄڈٕ پانے تھوٚکمُت، ژٕ چھُکھ گۄڈٕ پانے۔" یہِ أمۍ سُنٛد یہِ ونُن، "ژٕ چھُکھ پانے تھوٚکمُت"، أمِس گوٚو میانہِ رویہِ سۭتۍ اظہار کہِ گاندربل پٮ۪ٹھ آو یہِ سفر کران کران، ہو سکتا ہے پلون آسہِ ہا گرد تہِ رژھا تہِ کھٔژمٕژ، رویس تہِ آسہِ ہا گرد کھٔژمٕژ، ہٮ۪کتھ تہِ آسہِ ہا نہٕ کینٛہہ۔ تُہۍ چھا مےٚ کُن؟ تُہۍ چھِوا ییٚتکی کِنہٕ تُہۍ تہِ چھِو مسافرٕے؟ مسافر چھُ تھوٚکمُت آسان، یِم ییٚتِکۍ چھِ تِم چھِنہ بیدارٕے۔ لگہِ لٹہِ ؤنِو یا اللہ۔ تُہۍ نَے چھِو خۄداے سُنٛد ناو تہِ ہٮ۪وانٕے، بڑِ ؤنِو یا اللہ۔ مےٚ باسان یِم چھِ یِمٕے 10، 13 نفر ونان، ؤنِو حظ سٲری یا اللہ۔ بڑِ ؤنِو یا اللہ۔ فرماوان وۄنۍ ییٚلہِ یہِ شخص آو در خدمت محمدی، اتی کیٛاہ کٔرٕن کٲم؟ إلى النبي صلى الله عليه وسلم، ییٚلہِ ٹٲٹھِس تاجدارس نِش آو، مگر اسہِ مدیٖنس منٛز زانہِ ہا نہٕ أمِس کٕہٕنۍ۔ مدیٖنس منٛز زانہِ ہا نہٕ أمِس، یُس نہٕ یَس زانہِ سُہ کیٛاہ تس؟ یِم کیٛاہ زانہِ ہنس؟ یِمو منٛز زانہِ ہا نہٕ أمِس شخصس۔ اللہ اللہ، أحد حتى جلس إلى النبي صلى الله عليه وسلم فأسند ركبته إلى ركبته ووضع كفه على فخذه۔ دپان نزدیٖک یِوان یِوان رلٲے أمۍ پنٕنۍ زانویہِ مُبارک در زانویہِ مُبارک حضرت محمدی۔ بیٚیہِ رلایَن پننہِ نرِ تہِ نبی پاکس سۭتۍ، گوٚو قریب حضرت محمد عربی، نزدیٖک گوٚو رسول خدایس۔ اما امہِ پتہٕ کیٛاہ کٔرٕن کٲم؟ وقال يا محمد أخبرني عن الإسلام۔ بڑِ بڑِ ؤنِو سٲری، أخبرني عن، شاباش لول سان، أخبرني عن الإسلام۔ ٹاٹھہِ تاجدارو، تلا مےٚ ہیٚچھناو تہٕ یہِ دیٖنِ اسلام کیٛاہ گوٚو؟ شاباش، مےٚ ہیٚچھناو تہٕ یہِ دیٖنِ اسلام۔ آز چھُ پرٛٮ۪تھ کانٛہہ دپان، بہٕ گژھٕ ہا اسلام ہیٚچھُن۔ چھِنہ ونان؟ سٲری دپان، أسۍ گژھو اسلام، اسہِ گژھِ اسلام ترُن فکرِ۔ مگر یہِ چھُ سوال کرن وول، سوال کران تاجدارس، مےٚ ون حظ، اسلام کیٛاہ گوٚو یا رسول اللہ؟ نبی پاکو فرمووُس، قال الإسلام أن تشهد أن لا إله إلا الله۔ اسلام گوٚو ژٕ دِ گوٲہی، چھُنہٕ کانٛہہ معبوٗد، بڑِ ون، چھُنہٕ کانٛہہ بر معبوٗدِ، بغیر معبوٗدِ ذاتِ پاکِ حضرتِ جل شانہ جل ذکرہ جل جلالہ، وأن محمدا رسول الله صلى الله عليه وسلم، بیٚیہِ چھُ رسول برحق حضرت محمد۔ زٕ چیٖز چھِ کرٕنۍ، اکھ چھُے خدا مانُن، بیٚیہِ چھُے رسول خدا۔ الحمدللہ، دٔپِو اسہِ تمامو تہِ چھُ پوٚرمُت لا الہ، بیٚیہِ کیٛاہ چھُ اسہِ پوٚرمُت؟ محمد۔ یِم زٕ چیٖز چھِ اسہِ ادا کٔرمٕتۍ۔ وتقيم الصلاة وتؤتي الزكاة وتصوم رمضان۔ بیٚیہِ کرکھ نماز قٲیِم، نماز تھایکھ باضٲبطہٕ قٲیِم کٔرِتھ۔ نماز تھایکھ، نماز پرکھ نہٕ کینٛہہ، نہ۔ اکھ گوٚو نماز پرٕنۍ، نماز گٔے پرٕنۍ، مٔنٛزۍ پٔر تہٕ مٔنٛزۍ پٔر نہٕ کِہیٖنۍ، صبحن پٔر تہٕ عشاہس پٔر نہٕ کِہیٖنۍ، خۄفتنن پٔر نہٕ کِہیٖنۍ۔ نماز قٲیِم کرٕنۍ کیٛاہ گوٚو؟ دوٚپُن، پرٛژھ امام عالی مقامس حضرت امام حسین مجتبیٰ، بڑِ ؤنِو سٲری رضی اللہ۔ دپان کربلہٕ کِس مٲدانس منٛز ییٚلہِ تلوار آیہِ واینہٕ، سجدٕ کِس حالتس منٛز، اللہ اللہ، سجدے میں امام حسین نے تلوار کی حالت میں بھی نماز قائم کی۔ دپان لوٗکھ چھِ صرف نماز پران، حسین کران نماز قٲیِم۔ شاباش، امام حسین کران نماز۔ نماز قٲیِم کیٛاہ گٔے؟ نماز قٲیِم گٔے تذکیٖر سٕنٛز نماز قٲیِم کرٕنۍ۔ حضرت شاہ جیلان رضی اللہ تعالیٰ عنہ، حضرت غوث پاک 50 ؤرین جنگلن ہٕنٛدۍ پھل کھٮ۪وان، امہِ پتہٕ گُزاران رکوعن منٛز عبادت، سجدن منٛز پنٕنۍ زندگی۔ یِہوٚے شاہ جیلان عبادت کرٕنۍ کیٛاہ گٔے؟ امام احمد بن حنبل سٕنٛز عبادت کرٕنۍ، یُس أکِس رٲژس اکھ قرآن اوس ختم کران۔ ژےٚ چھے کھسان نیٚنٛدٕر ترایی پٮ۪ٹھٕے۔ اقیموا الصلاۃ، دیٖن چھُے نماز کر قٲیِم، وآتوا الزکاۃ، بیٚیہِ دِ زکوٰۃ مکمل۔ بیٚیہِ دِ زکوٰۃ چھے 2.5% دِنۍ۔ کوٗتاہ چھے دِنۍ؟ ہیٚچھ بیٛاکھ مسلہٕ، آز جمعۃ الوداع کہِ دۄہ زکوٰۃ چھے 2.5% دِنۍ۔ پننِس مالس چھُے 2.5% زکوٰۃ دیُن۔ یہِ گژھکھ نہٕ ژٕ زانُن، بہٕ دِمہٕ 1% یا 2%، یا دِمہٕ بہٕ، اللہ تعالیٰ بچٲیِن، توٚملہٕ منٛز کنہٕ تُلِتھ یُتُے دِمہٕ زکوٰۃ۔ یہِ اسلامن ژےٚ ووٚنُے، نبی پاک، ٹاٹھہِ تاجدار، گۄڈٕ کیٛازِ کوٚروٕ کلمہٕ پتہٕ نمازِ ہُنٛد ذِکر؟ دوٚپُکھ، بدن چھُے گنٛدٕ گژھان، وجوٗد چھُے گنٛدٕ گژھان، جسم چھُے ناپاک گژھان، گڑا اَپزِ سۭتۍ، گڑا غٲبتہِ سۭتۍ، گڑا شرارتہٕ سۭتۍ، گڑا حسدٕ سۭتۍ، گڑا تکبر سۭتۍ، گڑا ریاکٲری سۭتۍ۔ یہِ بدن چھُے ناپاک کرُن، وضوٗ سۭتۍ چھُے ظٲہِر پاک گژھان، مگر جسمس پٲکی چھے نماز۔ شاباش، جسمس پٲکی چھے۔ تی فرماوان حدیثس منٛز حضرت محمدی، دپان اگر أکِس پانٛژن وقتن ہٕنٛز، پانٛژھ وقت نمازِ ہٕنٛز مثال چھِ تِژھٕے، زن تہِ چھِ أکِس انسانس نیٚبرٕ کن نہرِ ہنا، کُلہِ ہنا، یہِ چھُ صبحن تہِ کران سرٛان، یہِ چھُ ظہرس تہِ کران سرٛان، یہِ چھُ عصرس تہِ کران سرٛان، یہِ چھُ مغربس تہِ کران سرٛان، یہِ چھُ عشاہس تہِ کران۔ تُہۍ چھا مےٚ کُن توجہ؟ تُہۍ چھِو ییٚمِس کُن وٕچھان، تُہۍ چھِو نہٕ واز بوزان حض کینٛہہ۔ تُہۍ کیٛازِ أمِس کُن وٕچھان؟ تُہۍ چھِو نا میٲنۍ لِسنر؟ اگر تُہۍ بیسٹ لِسنر چھِو، بوزن وٲلۍ چھِو، وٕنہِ تہِ چھِ أڑۍ اُکنُے وٕچھان، بنہِ کیٛاہ یتھ قومس؟ تہٕ بڑِ ؤنِو یا رسول اللہ، تہٕ تھدِ ؤنِو یا رسول اللہ۔ ییٚلہِ ژےٚ جسم چھُے ناپاک گژھان، یہِ نماز چھے اتھ پاک کران۔ مگر اگر زکوٰۃ دِتھ چون مال اگر ناپاک آسہِ، یہِ زکوٰۃ کر چٲنِس مالس۔ شاباش، یہِ زکوٰۃ کر چٲنِس مالس۔ اوے آو نمازِ پتہٕ زکوٰتُک حُکم۔ وتصوم رمضان۔ بوز، بوز، وۄنۍ یُس یہِ ماہِ رمضان چھُے، یہِ ماہِ رمضان چھُے چٲنِس جسمس تہِ پاک کران تہٕ چٲنِس روحس تہِ پاک کران۔ یاد تھٲیزِ، اگر نہٕ ژےٚ عبادتُک مزٕ یی ماہِ رمضان، جمعۃ الوداع کہِ دۄہ، اگر جمعۃ الوداع دۄہ تہِ ژےٚ عبادتس منٛز چھُے نہٕ یِوان، ذِکر بوزنس منٛز چھُے نہٕ یِوان، نماز پرنس منٛز چھُے نہٕ یِوان، تیٚلہِ تھٲیزِ خیال، ژےٚ ما چھُے نعوذ باللہ من ذالک ناراض گوٚمُت ماہِ رمضان۔ نبی پاکو فرموو صلی اللہ علیہ وسلمو، ییٚمۍ ماہِ رمضان لوٚب، ییٚلہِ ماہِ رمضان دٲخل گوٚو، پتہٕ کٔرٕن نہٕ پننٮ۪ن گۄنہن تٔجِس نہٕ مغفرت کرٕنۍ، سُہ انسان گوٚو برباد، سُہ انسان گوٚو تباہ، ییٚمِس ماہِ رمضان یِتھ تہِ پتہٕ پننٮ۪ن گۄنہن معٲفی بننہِ۔ من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ ییٚمۍ زن ماہِ رمضان مکمل طور طریقہٕ سان، حساب سان، تٔمۍ سٕنٛدٮ۪ن پٔتمٮ۪ن گۄنہن کرِ مغفرت ذاتِ پاکہِ حضرتِ پروردگارا، ییٚمہِ جماعت کٮ۪ن گۄنہن، حٲضرن ہٕنٛدٮ۪ن گۄنہن مغفرت۔ یا اللہ، سانٮ۪ن گۄنہن مغفرت۔ اللہم اغفر لی، اللہم اغفر لی، اللہم اغفر لی۔ امہِ پتہٕ فرماوان نبی پاک، وتحج البیت ان استطعت الیہ سبیلا۔ امہِ پتہٕ تاجدار فرماوان، اگر طاقت یی حج کرنُک، امہِ پتہٕ کٔرزِ حج بیت اللہُک، خانہ کعبُک کٔرزِ طواف۔ یا اللہ، ییٚتہِ آسہِ نَے واریاہ یِمن تمنا آسہِ، حج کرنُک تمنا آسہِ۔ دپس، یا رب، کر وات بطحا صفا مروس۔ تلا ییٚمِس ییٚمِس تمنا وٕنکٮ۪ن گژھِ، وۄنۍ عرضی ین دستخط کٔرِو اتھٕ نٮ۪بر سٲری۔ یا رب، کر وات صفا مروس پھیر کعبس۔ ڈیکس ڈیک دِتھ پر سبحان۔ تہٕ ؤنِو، ؤنِو خۄداے سُنٛد ناو، خۄداے سُنٛد ذِکر کعبس۔ ڈیک دِتھ پر سبحان ربی۔ اللہ، اللہ، ییٚلہِ وۄنۍ حج کوٚرُتھ، یہِ تہِ بوٗزِ از ییٚمہِ دربار، ییٚمِس رۄپیہِ آسن، پتہٕ کرِ نہٕ سُہ حج کینٛہہ، برابر پونٛسہٕ آسنس۔ فرموو نبی پاکو، قیامتٕکۍ دۄہ وتھِ قورونس سۭتۍ۔ پٔرِو سٲری استغفر اللہ۔ کٔمِس سۭتۍ وتھِ؟ کۭتیاہ مسلمان چھِ تِم یِمن حج فرض چھُ؟ پنجپوٗرِس منٛز کۭتیاہ مسلمان یِمن رۄپیہِ خۄدایَن سوزمٕژ، زکوٰۃ نہٕ دِونٕے؟ کٔشیٖرِ منٛز کۭتیاہ مسلمان یِمن حجس سُم پونٛسہٕ، مگر حج نہٕ کرنٕے؟ تِم بوزن سٲری، یِم نہٕ حج کرن، پونٛسہٕ ٲسِتھ تہِ، وہ مسلمانوں کے ساتھ نہیں، بلکہ قارون کے ساتھ اٹھائے جائیں گے۔ جوانو، بولو استغفر اللہ۔ اللہ، اللہ۔ حضور فرماون، قال صدقت یا رسول اللہ۔ دپان، ییٚمۍ سوال کٔرۍ، شاباش، وۄنۍ چھُم تۄہہِ تمامن ہُنٛد توجہ ضروٗرت۔ ییٚمۍ یِم سوال، اسلام کیٛاہ گوٚو؟ اسلام کیٛاہ گوٚو؟ یہِ چھُ امہِ پتہٕ ونان پانے جواب۔ دپان، صدقت، تلہ بڑِ بڑِ ون، یا رسول اللہ۔ دپان، پوٚز حض ووٚنُتھ، یا رسول اللہ۔ بجا حض فرمووُ، یا رسول۔ اہن حض پزر حض ووٚنوُ، اہن حض پوٚز حض ووٚنوُ ٹاٹھہِ تاجدار صلی اللہ علیہ وسلم۔ تۄہہِ حض فرمووُ پوٚز، تۄہہِ حض فرمووُ۔ تُہۍ چھا مےٚ کُن توجہ؟ أمۍ چھِ تھٲومٕژ پننہِ آیہِ مایِک ٹھیٖک، أمِس مہ کٔرِو ڈسٹرب حض۔ پوٚز حض فرمووُتھ یا رسول اللہ۔ تُہۍ چھا مےٚ کُن توجہ؟ پوٚز حض فرمووُتھ یا رسول اللہ۔ ٹاٹھہِ نبی، پوٚز حض فرمووُتھ۔ وۄنۍ چھُ مےٚ سوال، بہٕ وٕچھا تُہۍ کۭتیاہ بیدار چھِو۔ أمۍ کوٚر سوال، کٔمِس؟ حضرت محمد۔ یورٕ چھُ نبی پاک جواب دِوان، یورٕ چھُ نبی پاک جواب۔ سوال کرن وولُے چھُ وَنان، ژےٚ حض فرمومُت پوٚز، ژےٚ حض فرمووُتھ۔ امہِ سۭتۍ کیٛاہ گوٚو ثٲبت؟ کیٛاہ گوٚو ثٲبت؟ امہِ سۭتۍ گوٚو یہِ ثٲبت کہِ سوال کرن وول یُس وَنان چھُ صدقت، سوال کرن وول اوس یہِ امہِ سوالُک گۄڈے جواب زانان۔ تُہۍ نے چھِو سبحان اللہ تہِ وَنان، بڑِ ؤنِو سبحان اللہ۔ بہٕ چھُس وٕچھان اشرف صٲب گۄڈٕنِچ کٔشیٖرِ ہٕنٛز یہِ مسجد ییٚتہِ نہٕ سبحان اللہ تہِ وَنان۔ تُہۍ ؤنِو بڑِ سبحان اللہ۔ تھدِ ؤنِو سٲری سبحان اللہ۔ ییٚلہِ اکھ سبحان اللہ انسان بڑِ وَنہِ، انشاءاللہ، امی ساتہٕ چھُ جنتس منٛز کُل یِوان رُونہٕ، کھٔزٕر کُل یِوان رُونہٕ امی ساتہٕ۔ رُیِو سٲری، ؤنِو سبحان اللہ۔ اللہ اکبر۔ فرماوان وۄنۍ ییٚلہِ نبی پاک صلی اللہ علیہ وسلمن أمۍ سوال تہِ کوٚر تہٕ جواب تہِ دیُتُن پانہٕ۔ امہِ سۭتۍ گوٚو ثٲبت سوال کرن وول چھُ جواب زانان۔ وُنہِ تہِ چھنہٕ پتہ یہِ سوال کرن وول چھُ کُس۔ شاباش، یہِ سوال کرن وول۔ حدیث رسول پر فرماوان فاروق اعظم، اسہِ تہِ چھُنہٕ معلوم یہِ سوال کرن وول، مگر نبی پاکن چھُ جواب دِوان، تۄہہِ فرمووُ پوٚز۔ امہِ پتہٕ کوٚرُن بیٛاکھ سوال۔ کیٛاہ کوٚرُن؟ ؤنِو سٲری، امہِ پتہٕ کوٚرُن بیٛاکھ سوال، کوٚر أمۍ سوال کرن وٲلۍ۔ دوٚپُن، ٹاٹھہِ نبیا، یصدقہ قال فاخبرنی عن الایمان۔ اکھ گوٚو اسلام، بیٛاکھ گوٚو ایمان۔ شاباش، بیٛاکھ گوٚو۔ دوٚپُن، ٹاٹھہِ نبیو، بہٕ وَنَے زُو، مےٚ وَنکھ نا ایمان کیٛاہ گوٚو؟ یا رسول اللہ، تَلہٕ حض مےٚ وَن ایمان کیٛاہ گوٚو؟ سٲری وَنان اسلامٕے، ہُہ تہِ دَپان مُسلمانٕے، یہِ تہِ دَپان مُسلمانٕے، اشرف صٲب دَپان بہٕ تہِ مُسلمانٕے، گیٖلٲنی صٲب دَپان بہٕ تہِ مُسلمانٕے۔ اما اسلامے گوٚو تہٕ ایمان کیٛاہ گوٚو؟ نبی پاکو فرموو، قال ان تؤمن باللہ وملائکتہ، ژٕ اَن ایمان بر ذاتِ پاکہِ حضرتِ، بیٚیہِ اَن ایمان ملائکن پٮ۪ٹھ۔ شاباش، بیٚیہِ اَن ایمان۔ گوٚو خۄدایس پٮ۪ٹھ تہِ چھُے ایمان اَنُن۔ ژےٚ چھُے نہٕ آسان، اللہ تعالیٰ بچٲیِن، باغس منٛز ژاوُکھ، ژےٚ چھُے نہٕ روزان ایمان۔ زٔمیٖن ڈوٗرِس ژاوُکھ، ژٕ چھُکھ دَپان، خبر ییٚتہِ چھُنہٕ وٕچھنٕے کانٛہہ تہٕ کران زٔمیٖن ژوٗر۔ باغس منٛز ژاوُکھ تہٕ بے روزگار روزان، روزدر نہٕ روزان کینٛہہ۔ اللہ، اللہ، ژٕ مُسلمان دَپان، مےٚ چھُ خۄدایس پٮ۪ٹھ ایمان تہِ، پننہِ زٮ۪و سۭتۍ تہٕ پننہِ اَتھٕ سۭتۍ حفاظت کرِ۔ اگر ژےٚ ماہِ رمضان چہِ روزٕ تہِ تھایتھ، مگر تمہِ پتہٕ بٲے سٕنٛز غٲبت کٔرٕتھ، اگر ماہِ رمضان چہِ روزٕ تھایتھ، تمہِ پتہٕ زبٲنۍ سۭتۍ بٲیِس تکلیف ووتنووُتھ، اگر ماہِ رمضان چہِ روزٕ تھایتھ، اگر اللہ اللہ میانیو عزیزو، میانیو بزرگو، بڑ ؤنِو سٲری یا رسول اللہ۔ اللہ اللہ، اگر ژےٚ سورُے تہِ کوٚرُتھ میانہِ جوان، اگر ژےٚ سورُے بوٗزُتھ میانہِ جوان، اگر ژےٚ سٲرسٕے کُن توجہ چھُے میانہِ جوان، مگر تمہِ پتہٕ چھُکھ نہٕ ژٕ پننِس بٲیِس حفاظت کران۔ المسلم من سلم المسلمون۔ بولو سبحان اللہ۔ ذرا پورا مجمع حضور کی حدیث پہ بول دو سبحان اللہ۔ المسلم من سلم المسلمون بلسانه ويده۔ تیٚلہِ چھُکھ مسلمان، ییٚلہِ چانہِ زیوِ سۭتۍ چون بوے مسلمان سلامت روٗد۔ ییٚلہِ چانہِ اتھٕ سۭتۍ بوے سلامت روٗد۔ وۄنۍ دِ مےٚ جواب، چٲنۍ زیو نٮ۪بر نیران، ژٕ پننِس امامس نہٕ بخشان زیو کینٛہہ، یہِ زیو چھُکھ یَلہٕ ترٛاوان، پننِس بٲے سٕنٛز غٲبت کران۔ حضوٗرو فرموو، ییٚمۍ کٲنٛسہِ ہٕنٛز غٲبت کٔر، اللہ اللہ، یُس غٲبت کرن وول چھُ، زن تہِ کھیوٚوُن پننِس مۄردٕ بٲے سُنٛد ماز۔ پٔرِو استغفر اللہ۔ دپان اگر یہِ غٲبت یی سمندرن منٛز ترٛاونہٕ، سمندرن منٛز، یِہوٚے چھُ ان الدین عند اللہ الاسلام۔ باقی مذہبن منٛز چھُنہٕ یہِ کینٛہہ، باقی مذہبن منٛز شراب چیوٚن جٲیز، باقی مذہبن منٛز اللہ اللہ بدکاری کرٕنۍ تہِ جٲیز، سورُے کرُن جٲیز، مگر اسلام چھُے ژےٚ دپان بدکاری دور کی بات ہے، شراب دور کی بات ہے، یُتھ نہٕ زیوِ پننِس مسلمان بٲے سُنٛد ناو تہِ نٮ۪برٕ کنہِ ہٮ۪کھ۔ وَن حض۔ وۄنۍ وَن، أسۍ چھا اسلامس منٛز؟ وۄنۍ وَن، أسۍ چھا اسلام کٮ۪ن طریٖقن پٮ۪ٹھ پکان؟ وۄنۍ وَن، أسۍ چھا اسلام کٮ۪ن اصوٗلن پٮ۪ٹھ پکان؟ اگر اکُے وٕچھو، حضوٗرو فرموو، یہِ غٲبت یۄس ژٕ کران چھُکھ، تُہۍ چھِوا مے کُن؟ تُہۍ چھِو نہٕ مےٚ باسان بیدار کینٛہہ۔ اگر یہِ غٲبت کرن وول، أمۍ سٕنٛز یہِ غٲبت یی سمندرن منٛز ترٛاونہٕ، زٔمیٖن کٮ۪ن سمندرن منٛز، یوٗتاہ بدبوٗ چھُ أمِس ٲسہٕ منٛز نیران، یِم سٲری سمندر گژھن بدبوٗدار۔ پَر استغفر اللہ۔ اللہ اللہ میانہِ جوان، میانہِ بزرگ، ژےٚ چھُے ناو مسلمان۔ کیٛاہ چھُے ناو؟ ژےٚ چھُے ناو مسلمان، مگر پانٛژھ وقت نماز ژٕ مسجدِ منٛز پران چھُکھ نہٕ کینٛہہ۔ ژےٚ چھُے ناو مسلمان، مگر زکوٰۃ ژٕ دِوان چھُکھ نہٕ کینٛہہ۔ ژےٚ چھُے ناو مسلمان، حج ژٕ کران چھُکھ نہٕ کینٛہہ۔ ژےٚ چھُے ناو مسلمان، حیا ژٕ کران چھُکھ نہٕ کینٛہہ۔ ژےٚ چھُے ناو مسلمان، اکھ أکِس ژٕ واتان چھُکھ نہٕ کینٛہہ۔ مسلمانیت کیٛاہ گٔے؟ بوز۔ صحابی چھُ دُکاندار، یہِ چھُ دُکاندٲری کران۔ ییٚتہِ ٲسِو واریاہ دُکاندار تہِ۔ پروردگارا، دُکاندارن کر یٲری۔ مٔنٛگِو بڑِ بڑِ آمیٖن۔ اگر تۄہہِ یوٗتاہ بوٚڑ جامع چھُو، تُہۍ اگر بڑِ آمیٖن کٔرِو، یہِ سورُے علاقہٕ بوزِ، ؤنِو بڑِ آمیٖن۔ اللہ اللہ میانیو عزیزو، میانیو بزرگو، أمِس گوٚو اَکہِ دۄہ اکھ گراہک، گراہک گوٚو، دوٚپُن، "اے سودا دِوان والہِ، مےٚ دِ سودا، مےٚ دِ سودا۔" دَپان أمۍ دوٚپُس، "بہٕ دِمہٕ یی نہٕ سودا، نیر میٲنِس بٲیِس ہُمِس دُکاندارَس نِش سودا۔" أمۍ دوٚپُس، "ژٕ کیٛازِ دِکھ نہٕ مےٚ سودا؟" دوٚپنَس، "مےٚ مۄکلوو کٕنِتھ مُکمل، ہُمِس روٗد کٕننَے، أمِس گوٚو نہٕ کٕہٕنۍ گراکھ، مےٚ کمٲو پنٕنۍ کمٲیی، ژٕ گژھ ہُمِس نِش، وۄنۍ ہےٚ أمِس نِش۔" مگر ژٕ کیٛاہ چھُکھ کران؟ ژٕ چھُکھ دپان، مےٚ نِش گژھن یِنۍ بیٚیِس نِش نہٕ۔ ییٚلہِ ژےٚ نِش کانٛہہ گراکھ یی، ژٕ چھُکھ تٔمِس آسان دولہٕ وٕچھان، یہِ کیٛازِ گوٚو آز ہُمِس نِش۔ یہی مسلمانیت ہے، یہی اسلام ہم لوگوں کو دکھاتے ہیں۔ ییٚلہِ أسۍ نظر ترٛاوو پننہِ اسلامُک حالت، پننہِ دیٖنٕچ حالت، پننہِ وقتٕچ حالت، اکثر چھِ جوان ریشہِ ژھیٚنۍ۔ تُہۍ چھِو مےٚ کُن توجہ؟ اکثر چھِ جوان دٲر ژھٕنان کٲنٛسہِ۔ نبی پاکو فرمو، "من احب سنتی فقد احبنی، ومن احبنی کان معی فی الجنہ۔" میانہِ لولُک دعویٰ کرن والیو، میانہِ لولُک، نبی نبی ونن والیو، نبیس نبیس ونن، نبیس سۭتۍ چھِ أسۍ محبت کران۔ نبی پاک فرمان، اگر اسلام چھُو مونمُت، "من احب سنتی فقد احبنی"، تیٚلہِ کٔرِو میٲنِس سُنتس سۭتۍ محبت۔ "ومن احبنی کان معی فی الجنہ"، دنیاہس منٛز میٲنِس سُنتس پٮ۪ٹھ پکن والہِ، دستار گنڈن والہِ، ریش تھاون والہِ، مسواک کرن والہِ، ماہِ رمضانس قدر کرن والہِ، ییٚلہِ وۄنۍ تھٔکِتھ ہٲرِتھ ژٕ واتکھ، ژےٚ آسی پرٛاران نبی جنتس منٛز، "کان معی فی الجنہ"، یِتھ کٔنۍ یِم زٕ اوٚنٛگجہِ چھِ یِکوٹے، یِتھے کٔنۍ واتکھ ژٕ جنتس منٛز در خدمت محمد عربی۔ ژٕ کوٚرمُت خالقن چھُکھ مالکِ کُل۔ تُل قلم مغفرت منگان آسے اللہ۔ علیک یا رسول اللہ۔ یا حبیب۔ مگر بوز بیٛاکھ کتھ اسلامٕچ تہٕ عیٖز ہٕنٛز تہٕ جمعۃ الوداعٕچ۔ زیادٕ تھٲیزِ خیال یتھ منٛز غریٖبن ہُنٛد۔ کمن ہُنٛد؟ مسکیٖنن ہُنٛد۔ حضوٗرو فرموو، خیر الناس من ینفع الناس۔ مسلمانو بوٗزِو، بوٗزِو، تۄہہِ منٛز چھُ بہتریٖن سُے یُس لُکن فٲیدٕ واتنایہِ۔ بڑِ ؤنِو سبحان اللہ۔ یُس لُکن کیٛاہ واتنایہِ؟ یُس مسلمانس کیٛاہ واتنایہِ؟ فٲیدٕ۔ یُس اکھ أکِس فٲیدٕ واتنایہِ، یِہوٚے چھُ بہتریٖن۔ یِہوٚے چھُ۔ انما خیارکم خیارکم احسن خلقا۔ تۄہہِ منٛز چھُ بہتریٖن سُے ییٚمِس رٕتۍ رٕتۍ اخلاق آسن۔ وۄنۍ ییٚلہِ صدقے فطر منٛگنہِ کانٛہہ یی، أمِس چھُکھ ژٕ بد اخلٲقی سان صدقے فطر دِوان، معٲفی دیٖزیو۔ غریٖبس چھُکھ مذاق وُڑاوان، غریٖبی ہُنٛد مذاق وُڑاوان، یتیٖمس چھُکھ مذاق وُڑاوان۔ مگر مےٚ پٮ۪وان یاد حضرت محمد، یتیٖما اکھ آو دوان دوان در خدمت محمدی۔ دوٚپُن، بہٕ بوزٕ ہا، نبی صٲب چھُ خطاب کران، بہٕ بوزٕ ہا واز حضرت رسول رحمت۔ نبی پاکن ہُنٛد واز بوزان، بہٕ وٕچھٕ ہا نبی پاک کیٛاہ چھُ واز فرماوان۔ فرماوان، یِہوٚے اوس عیٖز ہُنٛد دۄہ اوس یِوان وول، جمعۃ الوداع اوس۔ نبی پاک چھِ فرماوان، ییٚلہِ ہا پگاہ عیٖد یِیہِ، تُہۍ ہا گٔژھۍزیو عیٖدگاہ، نٔے نٔے پلو لٲگۍزیو، یِم پرٛٲنۍ ٲسنو تِم چھٔلۍزیو، تِم لٲگۍزیو۔ عیٖز دۄہ تھٲیزیو انتظام، عیٖز دۄہ نیٖزیوکھ پنٕنۍ شُرۍ، پنٕنۍ اولاد نیٖزیوکھ عیٖدگاہ۔ اللہ اللہ، یہِ یتیٖم بچہٕ، أمِس چھُ مول گُزران، یہِ یتیٖم بچہٕ چھُ پِترس نِش آسان، پِتر چھُس نٮ۪بر ژھٕنان کٔرِتھ، دکہٕ دِوان دروازٕ نٮ۪بر، یہِ چھُ برٛانٛدٕ کنہِ تل آسان بِہِتھ، دپان یُتھ چھُ دکہٕ دِوان، أمِس چھُ دب لگان أتھی، خوٗن چھُ پھٹان، پھپھرایہِ أمِس یتیٖمس۔ یتیٖم سٕنٛز قدر زانہِ یتیٖمٕے، بے کس سٕنٛز قدر زانہِ بے کسٕے۔ دپان ژھٹ ژھٹ کروُن یہِ یتیٖم بچہٕ پیوٚو پتھر۔ دپان واے پکان پکان 21 دۄہ گٔیَس پھیران ہورٕ یورٕ۔ 21 دۄہہِ ووت مسجد نبویس قریب۔ اتی چھُ تاجدار کران بیان۔ دپان یارو، میانیو یارو، بوٗزِو، بوٗزِو، عیٖز ہُنٛد تھٲیزیو انتظام۔ شاباش، عیٖز ہُنٛد تھٲیزیو۔ دپان ٹٲٹھۍ تاجدارن ییٚلہِ یہِ خطبہٕ فرموو، دپان أمِس پیوٚو پان ؤسِتھ۔ دوٚپُن، یے پیغمبر برحق، واے مےٚ نَے مولُے، مےٚ کُس نی عیٖدگاہ، مےٚ نَے بیٚیہِ، مےٚ کُس چھَلہِ پَلو، مےٚ نَے موجی، مےٚ کُس لایہِ پَلو، مےٚ کُس کَرِ خدمت اللہ۔ دپان، واے صُبحٲے چھُ پرٛاران یہِ عیٖدگاہَس نزدیٖک۔ دپان، اورٕ آو حضرت محمد عربی۔ اَتہِ ییٚلہِ سلام، دوٚپنَس، بچا، ژٕ کیٛاہ کران؟ دوٚپنَس، ٹاٹھہِ نبی، یِہوٚے گوٚوا واز پَرُن؟ نہ حظ ٹاٹھہِ نبی، یِہوٚے گوٚوا تبلیغ کرُن؟ نہ حظ ٹاٹھہِ نبی، مےٚ کُس سنبھالہِ؟ نہ حظ بوے تہِ چھُمٕے نہٕ، موج تہِ چھَمٕے نہٕ، تہٕ بیٚیہِ تہِ چھَمٕے نہٕ، مول چھُم گُزریومُت۔ 21 دۄہ حظ گٔیَم ژھٹھ ژھٹھ کران ٹاٹھہِ نبی۔ 21 دۄہ نہ حظ چھُم کِہیٖنۍ کھیوٚمُت۔ لُکہٕ ہٕنٛدیو برٛانٛدو پٮ۪ٹھ چھُس بل بل گٮ۪وان۔ واے یتیٖمو، نبی پاکو فرمووُس، دوٚپُس، اے بچا، کینٛہہ چھُنہٕ پرواے، نبیَس چھُ عیٖدگاہ گژھُن نٮ۪ماز پرنہِ، نبی ترٛاوان نٮ۪ماز أتتھٕے، عیٖدگُہُک خطبہٕ أتتھٕے، دپان چھُس، ولا گژھو دوشے مبارکن پٮ۪ٹھ سوار۔ واے ییٚلہِ یہِ دوشے مبارکن پٮ۪ٹھ سوار گژھان، ییٚلہِ یہِ دوشے